الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والضحى والليل إذا سجى. صدق الله العلي العظيم. معزز، باشعور و باوقار جج صاحبان، ٹٲٹھِس نبی سٕنٛدِس محبتس منٛز یتھ محفلہِ اندر تشریف انن والیو ساتھیو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عاشق سُے گوٚو یُس عشقہٕ نار دزِ۔ عاشق سُے گوٚو یُس عشقہٕ نار دزِ، سۄن زن پرٛزلٮ۪س پننُے پان۔ عشقُن دودا یس وٲنٛجہِ سنہِ، عشقُن دودا یس وٲنٛجہِ سنہِ، سُے ادٕ واتی لامکان۔ معزز سامعین کرام، بہٕ چھُس امان اللہ میٖر، درسگاہ صراط المستقیم پٮ۪ٹھ تُہنٛدِس خدمتس منٛز حٲضِر۔ یۄس مےٚ آیہِ کریمہ تۄہہِ برونٛٹھ کنہِ تلاوت کٔر، اتھ منٛز چھُ اللہ تعالیٰ فرماوان، قسم حض چھُم یا رسول اللہ صلی اللہ علیہ وسلم چانہِ رویُک، بیٚیہِ حض چھُم قسم چانہِ مویُک۔ میانیو عزیزو، ییٚلہِ تُہۍ قرآن پٔرِو، اللہ تعالیٰ چھُنہٕ بس ٹٲٹھِس نبی سٕنٛز رویس تہٕ موج سیوٚد تعریف کران کینٛہہ، بلکہِ ییٚلہِ چشمانِ مبارکن ہٕنٛز کتھ یی، اللہ تعالیٰ چھُ فرمان، ما زاغ البصر وما طغى۔ ییٚلہِ دستِ مبارکن ہٕنٛز کتھ یی، اللہ تعالیٰ چھُ فرماوان، وما رمیت اذ رمیت ولکن اللہ رمی۔ ییٚلہِ سیٖنے مبارکٕچ کتھ یی، اللہ تعالیٰ چھُ فرمان، الم نشرح لک صدرک۔ ییٚلہِ چادرِ مبارکٕچ کتھ یی، اللہ تعالیٰ چھُ فرمان، یا ایھا المدثر۔ ییٚلہِ وۄنۍ حضوٗرن ہٕنٛز رویہِ نازنیٖنٕچ کتھ یی، اللہ تعالیٰ چھُ قسم ہاوان، والضحى واللیل اذا سجى۔ توے چھُ اکھ عاشقِ رسول فرماوان، یا صاحب الجمال و یا سید البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء كما كان حقه، بعد از خدا بزرگ تُہۍ کُسے مختصر۔ میانیو عزیزو، مےٚ چھُ سُہ واقعہ یاد پٮ۪وان، ییٚلہِ ٹٲٹھۍ نبیو ابو بکر صدیقس فرمایو، اے ابا بکر، مٔنٛزۍ مٔنٛزۍ آس گرٕ تہِ گژھان، مٔنٛزۍ مٔنٛزۍ آس گرٕ تہِ گژھان، میون روے بار بار وٕچھنہٕ سۭتۍ گژھِ چون محبت کم۔ ابو بکر صدیقن کوٚرُس عرض، ٹاٹھۍ نبی، سُہ حض آسہِ بدل کٲنٛسہِ ہُنٛد روے، یتھ کُن وٕچھنہٕ تہٕ وٕچھنہٕ سۭتۍ محبت کم آسہِ گژھان۔ مگر میانہِ نبی، قسم حض چھُم تٔمِس رۄب سُنٛد، ییٚمۍ بہٕ پٲدٕ کوٚرُس، چون روے وٕچھ تہٕ وٕچھنہٕ سۭتۍ چھُ میون محبت بڑان۔ توے چھُ اکھ نعت خوان فرماوان، اے ختم رسول مکی مدنی، کونین میں تم سا کوئی نہیں، اے نور مجسم تیرے سوا محبوب خدا کا کوئی نہیں۔ اوصاف تو سب نے پائے ہیں، اوصاف تو سب نے پائے ہیں، پر حسن سراپا کوئی نہیں۔ آدم سے جناب عیسیٰ تک سرکار کے جیسا کوئی نہیں۔ میانیو عزیزو، مےٚ چھُ سُہ واقعہ یاد پٮ۪وان، ییٚلہِ ٹٲٹھۍ نبی صلی اللہ علیہ وسلمو جبرائیلس فرمایو، اے جبرائیل، ژےٚ کیٛاہ وُچھُتھ ساروی کھۄتہٕ زیادٕ خوٗبصوٗرت چیٖز؟ جبریلن کوٚرُس عرض، ٹاٹھۍ نبی، بہٕ حض پھِرسے مشرق و مغرب، مےٚ حض وُچھ یہِ زٔمیٖن و آسمان، مگر ژےٚ ہیوٗ تہِ وُچھ مےٚ نہٕ کانٛہہ خوٗبصوٗرت یا رسول۔ مےٚ چھُ پٮ۪وان یاد، ییٚلہِ جابر رضی اللہ تعالیٰ عنہ اوس اکھ نظر زوٗنہِ کُن ترٛاوان، بیٛاکھ نظر اوس ٹٲٹھِس نبی سٕنٛدِس رویہِ نازنیٖنس کُن ترٛاوان۔ جابر رضی اللہ تعالیٰ عنہ کران بیان، مےٚ لوٚب ٹٲٹھِس نبی سُنٛد روے زوٗنہِ کھۄتہٕ زیادٕ خوٗبصوٗرت۔ اَمے وَنہوس أسۍ لولن، روے والشمس والضحیٰ چونُے، موے واللیل اذا سجیٰ چونُے۔ نوٗر بخشُنے زوٗنہِ تہٕ آفتابس، نوٗر بخشُنے زوٗنہِ تہٕ آفتابس، مظہرِ ذاتِ کبریا چونُے۔ میانیو عزیزو، قرآنن کرے نا تعریف حسنِ یوسفس، ییٚلہِ تِمن مستوراتن برونٛٹھ کِنۍ درٛایو، قرآنن فرمایو نا، وقطعن ایدیہن، تِمو مستوراتو ژچے نا پنٕنۍ اونٛگجہِ، ییٚلہِ تِمو حسنِ یوسف وُچھ۔ مگر بیان کوٚر حضرت عائشہ صدیقہ رضی اللہ عنہا، تِم کرن بیان، اگر تِمو مستوراتو ٹٲٹھِس نبی سُنٛد حسن وُچھو، اونٛگجن ہُنٛد چھُنہٕ سوالٕے، تِم ژٹہن پنٕنۍ جگر۔ اَمے ووٚنُس مشتاق احمد خان صٲبن، شمس الضحیٰ ژےٚ ہووُتھ، شمس الضحیٰ ژےٚ ہووُتھ، یوسف تہِ تمبلووُتھ، واللیل مویہِ ترٛٲوِتھ، ابرو ہلال شاہ۔ میانیو عزیزو، سون نبی چھُ سُہ نبی، ییٚمہِ سٕنٛدٮ۪ن اِشارن زوٗن تہِ ماتحت چھِ۔ حضرت عباس رضی اللہ تعالیٰ عنہ کران بیان کہِ بہٕ درٛاوُس اَکہِ ساتہٕ رٲتھ کیُتھ نٮ۪بر، بہٕ درٛاوُس اَکہِ ساتہٕ رٲتھ کیُتھ نٮ۪بر، اَتہِ وُچھ مےٚ اکھ عجیٖب منظر۔ مےٚ وُچھ یہِ زوٗن ٲس اورٕ یورٕ کران، پنٕنۍ کُشن ڈالان۔ مےٚ دوٚپ، اما سا نتہٕ زوٗن کیٛاہ دٔلیٖل؟ یہِ کیٛازِ اورٕ یورٕ کران؟ یہِ کیٛازِ پنٕنٮ۪ن کُشن ڈالان؟ حضرت عباس کران بیان، اَتہِ پیٚیہِ مےٚ ٹٲٹھِس نبیَس کُن نظر۔ یِم ٲسۍ اونٛگجہِ یی یی کران۔ عباس کران بیان، یپٲرۍ یپٲرۍ ٹوٹھ نبی پنٕنۍ دستہِ مبارک پھِرناوان اوس، تپٲرۍ تپٲرۍ ٲسۍ یہِ زوٗن تہِ پھِران۔ سبحان اللہ۔ یک کلامے از اشارے انگشت، یک کلامے از اشارے انگشت، زوٗنہِ گٔے پارے، وٕچھ کمالِ نبی۔ وما علینا الا البلاغ المبین۔ السلام علیکم۔